سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ تَلہٕ أمِس کاغذ کَر آلو۔ او کاجا، او کاجو۔ آز چھُے خۄجہِ صٲب کران آلو۔ کیٛاہ؟ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ کاجا، ژےٚ چھُے مُبارک۔ کَتھ حظ؟ اَسہِ برٛونٛہہ سُہ بٲژ دۄیو تۄہہِ ہَتٮ۪س فارم۔ أسۍ چھِ درٛٲمٕتۍ دۄشوَے بٲژ تَتھ۔ ہے نہ حظ، یہِ چھُ تیٚلہِ اَسہِ بوٚڑ مُبارک۔ تہٕ وۄنۍ چھُے ژےٚ گرٕ حوالہٕ۔ ہے، بہٕ چھُسٕے ییٚتی آسان بچپن پٮ۪ٹھَے، بہٕ چھُسا درٛامُت ییٚتہِ زانٛہہ؟ تہٕ بیٚیہِ تھایے مےٚ سۄ کامہِ رژھا، سۄ کَرے تھا ژےٚ؟ نہ حظ، سۄ نَے، اَوا سۄے کٔر مےٚ۔ ہُہ میڈمہِ تھایے کامہِ رژھا، سۄ کٔرتھا؟ نہ، سۄ کٔرٕم نہٕ وُنہِ، سۄ چھِ وُنہِ اَڑِ لٔجی۔ نیر سا کٔرِتھ سۄ کٲم، نیر۔ اَدٕ حظ، بہٕ یِمَے سۄ کٔرِتھ۔ کَتہِ؟ ہے، ژٕ کَتہِ یور؟ خٲرٕے چھے؟ اَوا، خٲرٕے اوس، پَتھر مےٚ تہٕ اَکھ مِنٹ، مےٚ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ تہٕ قٲدرا کورِ ہِنٛدۍ پٔژھۍ آیے۔ تَتہِ اوس نہٕ پونٛسَے کانٛہہ، وۄنۍ ہیوٚتُم یَسہِ رۄپیہِ 100 وُزُن تہٕ أنِم تٔتھۍ ژوٚٹ۔ دِژمَکھ چاے تہٕ تِم درٛاے وۄنۍ خۄدایَس حوالہٕ، مگر تِمو ژَٹٮ۪ن مےٚ باسان رِشتہٕ۔ کیٛازِ؟ تہٕ سٲنۍ غُربت وٕچھِو تُہۍ لَگہِ۔ نہ، وۄنۍ مےٚ حظ چھُ اَتھ خٲطرٕ چارٕ کوٚرمُت۔ کیٛاہ؟ ہے، یُس مکان چھُنا اَسہِ، بہٕ ہاے تھاوُن سُہ قرضَس پٮ۪ٹھَے۔ مےٚ ہاے ووٚن أکِس نفرَس، مےٚ ہاے تھوٚو سُہ قرضَس پٮ۪ٹھ۔ سُہ دی پونٛسہٕ، أسۍ ہے لاگو تِمَے کورِ خانٛدرَس۔ أسۍ نَے ترٛاوو نہٕ اِنشاءاللہ، أسۍ نَے ہارو ہٮ۪مَتھ۔ تو قٲدرا، ہٮ۪مَتھ نا چھُ کانٛہہ ہاران، تو غریٖبَن ہُنٛد تہِ خۄدا، مگر ژےٚ چھے پَتہ، ژٕ چھُکھ وَنان بیکلٲزی۔ نَے، وۄنۍ کَرو کیٛاہ اَمہِ کھۄتہٕ؟ تو اَسہِ چھِ ژور کورِ قٲدرا، پَتھ کُن سونٛچ تہٕ اَکھ زَن والہون نَکھٕ مکان بنٛد تھٲیِتھ قرضَس پٮ۪ٹھ۔ پَتہٕ کوٚتاہ گژھو ہُم کورِ ترٛےٚ ہٮ۪تھ؟ ژٕ بہٕ کَرٕہاو کینٛہہ، کَرو سڑکہِ پٮ۪ٹھ راتھ، مگر ژےٚ چھے پَتہ یِمَن کورٮ۪ن ہُنٛد سونٛچ تہٕ لَگہِ۔ نَے، وۄنۍ کَرٕ کیٛاہ؟ خۄدا صٲبٕے چھُ اِنشاءاللہ ساتَس۔ سُہ نَے ترٛایہِ نہٕ، نَے وَلہٕ سُے سون تے چھُ۔ تہٕ اَوا، تہِ حظ چھُ پوٚزُے۔ تہٕ بہٕ نیرَے۔ نیر لَگے، نیر۔ زنان تہِ ٲس پوٚزُے وَنان۔ ٲخٕر کَرٕ کیٛاہ بہٕ؟ نہ چھُ پَتہٕ کانٛہہ، نہ چھُ بٕتھِ کانٛہہ۔ وۄنۍ زَن تھاوٕ بہٕ مکان تہِ وۄنۍ کِرایسٕے یا کٕنُنٕے۔ تَمہِ پَتہٕ تہِ وَسہِ مےٚ اَکٕے کوٗر نَکھٕ۔ پَتہٕ کیٛاہ کَرٕ باقیَن ترٛٮ۪ن کورٮ۪ن؟ أمۍ ٹٮ۪نشَنَن ہے کھیوٚوُس بہٕ۔ میٛانہِ رۄبا، ژٕے ہاو وۄنۍ کینٛہہ وَتھ۔ قٲدرا، کیٛاہ دٔلیٖل؟ قٲدرا، وۄتھ تھوٚد۔ وۄتھ تھوٚد، کیٛاہ دٔلیٖل؟ کِہیٖنۍ نہ حظ، خۄجہِ صٲب۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ کیٛاہ دٔلیٖل؟ کِہیٖنۍ نہ حظ، کِہیٖنۍ نہٕ۔ اچھا، اچھا، مےٚ دوٚپ ژےٚ کیٛاہ گوٚوُے؟ کِہیٖنۍ نہ حظ۔ میٛانہِ خۄدایا، کیٛاہ چھِ غریٖبی آسان۔ أمۍ ووٚن نہٕ مےٚ پننہِ دِلُک حال، مگر مےٚ توٚر فِکرِ أمِس کیٛاہ حال چھُ۔ چھُنا صلاح، أمِس کَرٕ بہٕ ٹرٛاے اَکھ، یہِ چھا ایٖماندار کِنہٕ یہِ چھُ بے ایٖمان؟ خۄجہِ صٲب، یِہوٚے چِلِم اوسُکھ حظ وَنان مےٚ أنی۔ آ، آ، یِہوٚے چِلِم چھُ۔ رٔٹِو۔ یارا، تَلہ میٛانہِ ہۄتھ اَلمارِ دِ ہوٚتہِ پھَشا۔ آ، بَجہِ اَلمارِ حظ؟ آ، بَجہِ اَلمارِ دِ۔ اَدٕ حظ، نیر۔ بہٕ دِمَے تَتھ پھَش۔ نیر، نیر۔ میٛانہِ خۄدایا، وٕنکٮ۪ن چھِ مےٚ پونٛسہٕ ضروٗرت، پونٛسہٕ تہِ بَنے۔ وۄنۍ گوٚو، اگر بہٕ یِم نِمہٕ، یِمو سۭتۍ والَن بہٕ پَنٕنۍ کوٗر نَکھٕ۔ وۄنۍ گوٚو، ییٖژ ہَن تہِ چھُ مےٚ بَروسہٕ، سۄ میٛٲنۍ کوٗر یی واپسٕے۔ اَتھ چھِ ییٚتہِ تہِ بَنَن لُکھ دِنہٕ پامہٕ، تَتہِ تہِ چھُ خۄدا صٲبَس نِش جواب دیُن۔ یِم پَزَن نہٕ مےٚ نِنۍ کینٛہہ۔ اے خۄجہِ صٲب۔ کیٛاہ مۄکلوو تۄہہِ؟ اہن حظ، مےٚ مۄکلٲوٕے سۄ، سۄ کٔر مےٚ صاف۔ مۄکلٲوٕتھ نا؟ اَوا۔ اچھا، نیر، نیر بیٚہہ وۄنۍ۔ اَدٕ حظ۔ وۄنۍ وٕچھِ بہٕ، یہِ چھا ایٖماندار کِنہٕ یہِ چھُ بے ایٖمان۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ مگر ایٖماندارٕے چھُ، پونٛسہٕ چھِنہٕ نِمٕتۍ کینٛہہ۔ تَلہ کاکا، یوٗرۍ أکِس سیکنڈَس۔ اہن حظ، خۄجہِ صٲب۔ مےٚ ہا تھایہِ یِم پونٛسہٕ زٲنِتھ مٲنِتھ یَتھ اَلمارِ منٛز راتھ۔ اہن حظ۔ مےٚ دوٚپ، وٕچھو ژٕ نِکھا یِم، تِکیٛازِ ژےٚ ٲسی پونٛسہٕ ضوٚرَتھ۔ مےٚ وٕچھ، مےٚ لَگیٛاو اوترٕ کَن ہیوٗ نا، تُہۍ ٲسِو بٲژ زٕ کَران کیٛاہ تام کَتھٕ، کیٛاہ تام پنٛنہِ کورِ ہٕنٛز کَتھٕ، تٔمِس اوس خانٛدر کیٛاہ تام۔ تہٕ بیٚیہِ ٲسۍ یِمَن پونٛسَن زٕ طریٖقہٕ نِنَس، اَکھ گٔے ایٖماندٲری، بیٛاکھ گٔے بے ایٖمٲنی۔ مگر ژےٚ کٔرٕتھ ایٖماندٲری۔ اہن حظ۔ تہٕ بیٚیہِ وَنیٛاوے مےٚ ژےٚ اوترٕ، اَسہِ چھُ گژھُن بٲژَن دۄن حجَس، أسۍ چھِ درٛٲمٕتۍ دۄشوَے لِسٹَس۔ اہن حظ، گژھُن ہے چھُ اِنشاءاللہ۔ تہٕ مےٚ باسان، وۄنۍ گژھٕ نہٕ بہٕ حجَس کینٛہہ، تِکیٛازِ ژےٚ چھے کوٗر والٕنۍ نَکھٕ، ژٕ رَٹھ یِم پونٛسہٕ۔ مےٚ چھُ باسان، مےٚ یی ییٚتی حج۔ نہ حظ، خۄجہِ صٲب، نہ، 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 ژٕ رَٹ یہِ وٕنکٮ۪س۔ نہ، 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 مےٚ چھُ باسان، مےٚ یی ییٚتی ہاے، ژٕ والُن کوٗر نَکھٕ وٕنکٮ۪س، نیر، نیر لَگَے۔ شُکریہ۔ نیر لَگَے، نیر۔ کیٛاہ ہو قٲدرا آوکھٕ؟ اہنہِ آسے لگے۔ یہِ ٲسکھا ٹھیٖک پٲٹھی؟ اَوا لگیو ٹھیٖک۔ چاے مو چےٚ؟ نہ، چاے نہ چَمہٕ، گۄڈٕ چھَم خوشی ہٕنٛز کَتھ، یہِ کَڑٕ ہا نٮ۪بر۔ کیٛاہ ہا؟ اَسہِ ٲسۍ نَے کورِ تِم پونٛسہٕ پَرٕ خانٛدرَس۔ اَوا ہا۔ رَٹے، أسۍ ہٮ۪کو وۄنۍ تٔمِس اَصٕل پٲٹھۍ خانٛدر کٔرِتھ۔ تہٕ ژےٚ کَتہِ أنِتھ یِم؟ یِمے دِتۍ خۄجہِ صٲبَن، تٔمِس اوس نَے حجَس گژھُن۔ اَوا۔ تٔمۍ دوٚپ، دوٚپُن، "رَٹھ نہِ ژٕے، بہٕ گژھٕ بیٚیہِ ساتہٕ حجَس، مےٚ بوٗز اوترٕ چون، تٔمِس لوٚگمُت اوترٕ کَن۔" ییٚلہِ أسۍ کَتھ ٲسۍ کَران کورِ ہٕنٛز۔ دوٚپُن، "رَٹھ والُن ژٕ کوٗر نَکھٕ۔" مےٚ نہ چھُ باسان، ژٕ چھُکھ وَنان ظٲہرا اَپُز، ژٕ مہ چھُکھ شکیلا، شکیلا، مےٚ سۭتۍ کوٚرُتھ ژےٚ گَرٕ۔ ژےٚ چھُیا باسان مےٚ آسہِ زانٛہہ اَپُز ووٚنمُت؟ مےٚ حظ چھَم پَے نہ، ژےٚ پٮ۪ٹھ چھُم بَروسہٕ۔ اَدٕ لَگیا، بہٕ کَرا غلط زانٛہہ؟ بٔے مُسلمان چھُس۔ رَٹھ، تھاو یِم أتھۍ تُلِتھ، اَلمارِ منٛز تھٲوِتھ۔ مےٚ نا ٲس ییٖژ وۄمید، مےٚ دوٚپ، ژٕ چھُکھ وُمرِ گژھان خۄجَس تور تہٕ خبر دِیَکھ۔ ہے ناے، سُہ حظ چھُے نیک، بَڑٕ نیک کوٚرمُت پروردِگارَن۔ تو حج آوُس ییٚتی۔ تٔمۍ ہے ووٚن پانہٕ تی، دوٚپُن، مےٚ یی حج ییٚتی۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید کہِ آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ اگر پسنٛد آو، لایِک کٔرِو، شِیر کٔرِو، کومٮ۪نٛٹ کٔرِو، بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب۔ کشمیری راؤنڈرز۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔